یہِ چھِ جناب اکھ شارٹ فلم، تصرف دارٕے چھُ اتھ ناو۔ تہٕ بیٚیہِ چھِ سٲنۍ کوٗشِش زِ ییٚتِچ یۄس انڈسٹری اَسہِ کھڑا کَرٕنۍ چھِ، کیٛازِکہِ نیٚبرِم میکٲرز چھِ یِوان یور فلم بناونہٕ خٲطرٕ، ویب سیریز بناونہٕ خٲطرٕ۔ تِم چھِ پننہِ انداز کٔشیٖر رِپرٛزنٹ کران، تِم چھِ پننہِ انداز یہِ کہانی، سٹوریز ونان دُنیاہس۔ تہٕ تَتھ سۭتۍ کوٗتاہ اِنصاف چھِ تِم کران یا نا اِنصٲفی چھِ کران، سُہ چھُ پَتہٕ اَسہِ نَنان سُہ فِلم وٕچھنہٕ پَتہٕ۔ پَتہٕ چھِ أسۍ کَتھ کران کیٛاہ نہ، اَتھ منٛز پَزِ ہا نہٕ یہِ آسُن، اَتھ منٛز پَزِ ہا یہِ آسُن، یِمَن پَزِ ہا کٲنٛسہِ ایٚکٕسپٲرٹَس سۭتۍ کَتھ کَرٕنۍ۔ تَمیُک سولوٗشَن چھُ اَکُے زِ أسۍ بَناوو پَنٕنۍ فِلم۔ یِم اَسہِ ییٚتہِ واقعات چھِ، سوشَل سَبجَکٹ چھِ، نان پُلِٹِکَل، یا چھِ ہیوٗمَن سٹوریٖز ہزارَن کی تعداد۔ تِمے اگر أسۍ تِمے منٛز کانٛہہ تُلان چھِ، کانٛہہ ٹاپِک تُلان چھِ، بیٛاکھ نفر تہِ گژھِ اِنسپایر، سُہ تہِ تُلہِ بیٛاکھ ٹاپِک۔ کیٛازِکہِ الٹِمیٹلی چھِ أسۍ وٕچھان گۄڈٕ یُتُے یوت کہِ بہٕ اگر اَتھ پَتہٕ 10 رۄپیہِ لاگہٕ، اَتھ کَپٲرۍ یی رِٹٲرنٕز، وِچ is fact. Business وَرٲے چھُنہٕ کٕہٕنۍ چیٖز چَلان، بِزنِس چھُ ضروٗری۔ مگر ایٹ the same time, اگرے 20 وٕہٕرۍ، 50 وٕہٕرۍ اَکھ جنریشن پرٛژھِ کہِ تۄہہِ کیٛازِ بَنووُ، تٔمِس ما ہٮ۪کو أسۍ ؤنِتھ کہِ ییٚتہِ ہسا اوس سینما ہالٕے یا وۄنۍ چھُ اَکھ سینما ہال، تہٕ یا أسۍ ٲسۍ سونٛچان کہِ بِزنِس رِٹٲرنٕز کَپٲرۍ یِن، سون کنٹربیوٗشن کیٛاہ چھُ اگر نہٕ أسۍ یِم پننہِ سٹوریٖز وَنو۔ بیٚیہِ کٲشرُے ہیٚکہِ کٲشرِس سبجکٹس سۭتۍ اِنصاف کٔرِتھ۔ یِم ییٚتِکۍ جذبات چھِ، اِموشنز چھِ، یا پین چھِ، دگ چھِ، درد چھِ، مسٲیِل چھِ، تِم ہٮ۪کو أسۍ دُنیاہَس تام واتنٲوِتھ۔ یِم أسۍ کٔشیٖر اگر أسۍ صحیح طریٖقَس منٛز رِپرٛزنٛٹ کَرون، کٔشیٖرِ منٛز چھِ ہر طبقٕکۍ لُکھ، تہٕ تِہنٛز کہانی، تِہنٛز سٹوریٖز ہٮ۪کو أسۍ دُنیاہَس تام واتنٲوِتھ۔ تیُتُے چھُ فرض، we can tell our stories to the whole world. سُے چھُ مقصد سون۔ آز ہر کانٛہہ انڈسٹری چھِ، مطلب، اگر آز وٕچھان چھِ، اگر أسۍ لاسٹ ٹایم ییٚمہِ ویب سیریٖز ہٕنٛز کَتھ ٲس کَران، تناو، تناو ویب سیریٖز سیٖزن وَنے، اَمہِ علاوٕ تہِ وَنے واریاہ فِلم یا سیریٖز۔ ییٚتِکۍ لُکھ چھِ گژھان اِنوالو، چاہے ہوٹیلیَر چھِ، چاہے ٹیکسی چھِ، کیٹرِنٛگ چھِ یا جوٗنیَر کاسٹ چھُ۔ میجر کاسٹ چھِ تِم نٮ۪برٕ پٮ۪ٹھَے اَنان۔ وۄنۍ اگر تِم کٲنٛسہِ، مطلب، مثال کے طور پر کٔشیٖرِ منٛز چھِ تِمَن ایٚکٹر ضوٚرَتھ، اَسہِ دِ سا بھایا لۄکُٹ مۄکُٹ اَکھ ڈایلاگ، زٕ ڈایلاگ یا باقٕے کینٛہہ چیٖز۔ اگر أسۍ پَنٕنۍ انڈسٹری کھڑا کَران چھِ، أسۍ ہٮ۪کو پَنٕنی ایٚکٹٲرٕز تَتھ منٛز استعمال کٔرِتھ، ییٚتِکی پَنٕنۍ میل، فیٖمیل، بَچہِ، کِڈٕس، یِم تہِ سٹوریٖز آسَن، کٲشِر زبانہِ منٛز اگر أسۍ بَناوان چھِ، this will be a contribution to our، نہ، کٔشیٖرِ خٲطرٕ ہٮ۪کو أسۍ یہِ کنٹربیوٗٹ کٔرِتھ واپَس۔ یہِ چھُ اَسہِ دیُن، اگر اَسہِ کانٛہہ چیٖز نٮ۪برٕ ہیوٚچھ، یہِ چھُ سون فرض کہِ أسۍ دِمو سوسایٹی واپَس پنٛنہِ طرفہٕ تہِ۔ تہٕ مےٚ چھُ باسان، یہِ چھُ سون فرض، اَسہِ پَزِ تہِ کَرُن۔ بیٚیہِ یِم ییٚتِکۍ، مثال کے طور پر، ماشاء اللہ، کٔشیٖرِ منٛز چھِ سٲری خوٗبصوٗرت۔ خوٗبصوٗرتی علاوٕ چھِ اَتھ منٛز گرٛوٗمِنٛگ کَرنٕچ بَڑٕ ضروٗرت آسان کہِ ہر کانٛہہ چھُنہٕ ایٚکٹر ہٮ۪کان پانَے بٔنِتھ، اَتھ چھُ وقت لَگان، اَتھ چھِ پٔٹِکیوٗلَر ٹرٛینِنٛگ آسان۔ تھیٹر پَزِ، میون چھُس ہمیشہِ چھُس بہٕ وَنان، ہر سکوٗلَس منٛز پَزِ کٲشِر، مطلب، تھیٹر کمپلسری کَرُن، چاہے سُہ اِنٛگلِش تھیٹر ٲسِن، ہِندی اُردو تھیٹر ٲسِن یا کٲشُر تھیٹر ٲسِن۔ تھیٹر چھُ اَکھ اِنسانَس، بَچَس کانفِڈنٹ بَناوان۔ سُہ چھُ تٔمِس سٕنٛز کانفِڈنس گین کران، پگاہ سُہ بٔنۍتَن کُنہِ تہِ پروفیشنَس منٛز کینٛہہ تہِ کٔرۍتَن، سُہ بَنہِ کانفِڈنٹ، چاہے تٔمِس بِزنِس مین آسہِ بَنُن، ڈاکٹر آسٮ۪س بَنُن، بیٚیہِ کانٛہہ تہِ شعبہٕ آسٮ۪س چوٗز کَرُن لایفہِ منٛز، سُہ کَرِ سُہ کانفِڈنس سان۔ سُہ چھُ میون اَکھ مشورٕ کہِ تھیٹر گژھِ کمپلسری گژھُن۔ بیٚیہِ چھِ اَسہِ پننہِ زبانہِ فروغ دیُن۔ اگر نہٕ أسۍ پنٕنۍ زبان بولو یا تَتھ منٛز کینٛہہ بَناوو، بیٚیہِ کُس یی بَناونہٕ؟ مجھے لگتا ہے کہ کیونکہ میں ایک کشمیری پنڈت ہوں، میں ممبئی میں رہتا ہوں اور میں وستھاپت کشمیری بھی ہوں، جو جب چھوٹا تھا، 15.5 سال کا، کشمیر چھوڑ کے گیا تھا ایز اے مائیگرنٹ۔ اب ایک میں فلم میکر ہوں، پروڈیوسر ہوں، ڈائریکٹر ہوں، اور میں جو ایک ویب سیریز یہاں پہ بنتی ہے، جو اپلاز بناتا ہے، سدھیر مشرا صاحب بناتے ہیں، اس کے ساتھ میرا وابستہ ہے، میں اس میں ایسوسی ایٹ ڈائریکٹر ہوں۔ تو اس نے مجھے کشمیر واپس لے کے آیا اور مجھے کشمیر سے واپس جڑا دیا، میرے دوستوں سے، لوگوں سے، میرے بچپن کے بھی دوست ہیں۔ تو مجھے لگتا ہے کافی کہانیاں یہاں پہ بولنے کی ضرورت ہے، اور جس کو ہیومن سٹوریز بولتے ہیں بیسکلی۔ اور سب سے زیادہ ضرورت ہے کہ ہم نے ان 35 سالوں میں آپس میں بات نہیں کی۔ مطلب، اگر میرا دوست مجھ سے چھوٹ گیا تھا، چاہے میں نکلا تھا یا جو بھی ہوا تھا، تو میں نے اس سے بات نہیں کی، یا کسی بھی دو دوستوں کو آپس میں بات کرنا چاہیے، بٹ یا مسلمان۔ بٹ مسلمان کرن پان ؤنۍ کتھ کِتھ پٲٹھۍ؟ اگر دو دوست ہیں، ان کو آپس میں تو بات کرنی چاہیے۔ اگر کسی کو کسی سے غصہ ہے یا شکوہ ہے، گلہ ہے، وہ بات کرنی چاہیے۔ تو یہ جو میں ایک فلم لے کے آیا، جو کہانی میں نے لکھی ہے، جس کا نام تصرف دار ہے، وہ اس تھاٹ کو کہ دو دوست آپس میں جو پہلے کبھی ملے تھے یا جو بھی ان کے حالات تھے، وہ بات کرنا چاہتے ہیں۔ غصہ ہے، رنج ہے، پر بات کریں گے۔ اس پہ بیسڈ یہ کہانی ہے۔ اور ابھی جو ہمارے دیش میں جو حالات ہوئے اور کشمیر میں جو انفارچونیٹ انسیڈنٹ ہوا پہلگام میسیکر کا، اس کے بعد تو ایسی کہانیاں بولنا اور لازمی ہے۔ Human stories between people, people to people. So وہ میرا بیسکلی ایک کوشش ہے، اور اس کوشش کے حساب سے میں ایک الگ سی کہانی، اور وہ کہانی جس میں ہمارا فوکلور انٹیکٹ ہے، ہم کچھ فوکلور سے بھی لیں گے۔ ہمارا لوکل ایکٹر ہے، میر سرور ہے، اشوتھ بٹ ہے، بشیر لون صاحب ہے، تو ہم سب مل کر یہ ایک الگ طریقے کی کہانی اور فلم بنائیں جس کی ابھی ضرورت ہے، جن کہانیوں کی ایکچولی ہم لوگوں کو بہت ضرورت ہے اس میں۔